يعلم إيش تحصيل سيد، إيش مهنة سيد، إيش تمناو تأرجو سيد كيان. إنسان دايبي بكار عرادة يقول مجلس جلس مسوري عصب، مجلس يسوري حفظ قاسم نا. أهم خطر شيء مهنة. هذا الشيء كي بيراج رباني نقص تمس أي دوان. دبلي شيء هذا شاك نفرات. سويش تي يه يمسز ديت أب ديت. يكيا شيء. تيم دي تذكر. زان دبون قص تايم باتون دبون. مشين يمسز ديت أب ديت يا. سويش ما يصير جنداي. فادراوس مصر كيسة كيس غامس مس جنداي. تعالوا سامج. أشي براكتس كارين بقول لك. أنجليزي يجي غلماري جهند بحالغامي غوري بقولتي أنجليزي بولا. تبغى شاب بورو متاسر. إيشو براكتس. إيشو كوشيش كارين. إيشو استاذة سيد بقول لك كوشيش كارين. إن شاء الله رحمة توكي بني ما هيري. إن شاء الله توهي دي منزل بس كام مبشر كن زادر. كارد أوردر مبشر إن شاء الله. بلكي نيري توي. براتي كيسو استاذ جهه تمنا آسا. سر ستودنت سر شاغيت كيس أشكد برومون. أشكد برومون نيري. الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين وبعد قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم فلولا نفر من كل فرقة طائفة منهم ليتفقهوا في الدين ولينذر قومهم إذا رجعوا إليهم لعلهم يحذرون وقال عز من قائل يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات وقال النبي عليه الصلاة والسلام خيركم من تعلم القرآن وعلمه وقال من يريد الله به خيرا يفقهه في الدين اللهم علمنا ما جهلنا وانفعنا بما علمتنا ربنا زدنا علما اللهم إنا نعوذ بك من علم لا ينفع ومن نفس لا تشبع ومن قلب لا يخشع ومن دعاء لا يسمع اللهم آمين يا رب العالمين محترم ومكرم معزز زمداران انتظامیہ ادارہ حاضر و مسجد حاضر محترم و مکرم فضیلت شیخ ڈاکٹر مبشر حسن وانی المادی نے فضل اللہ امید الکلی السلفیہ للبنین محترم و مکرم محمد یوسف بٹ المادی نے فضل اللہ ناظم تبلیغ مرکز جمعیت اہل جموں کشمیر سینئر ترین استاد اور سین عزیز القادر ساتھی محترم بشیر احمد نحمی المدنی حفظہ اللہ عزیز القادر محترم محمد حنیف حافظ محمد حنیف المدنی حفظہ اللہ سین چشمن ہند نور دلک سرور محترم ڈاکٹر فردوس احمد العمري حفظه الله دیگر اساتذہ کرام طلبہ عظام اس خطر سے انتہائی حرات و مسرت ایک لمحات یہ دیس طلاب علم طالبات علم ستن ہم کلام چھ سبدان رب کائنات سن توفیق فضل و منت سیت اشواری عظیم مقام تو مرتبہ قابل رشک مقام دا مرتب قابل صد افتخار دا قابل عزت مقام دا مرتب یہ لئے سے اللہ سبحانہ وتعالی سندھ سیاد عظیم گارس من جمع گسید پانی مستقبل شکر شکران پانی کامیبی ہیں قلید بنیدی سبب سانان نجات جوات سانان جنت جوات سانان شرح دے میں خوشی کہ یہ چکیاں ساتھی یہ تک تعلیم سفر مکمل کران اور کیا ساتھی چھے جائن کران ہمان چھے الویدہ ایمان چھے استقبال
اکھ گزارش کر بہ سہ چھ یہ کہ علم چھ سہ سمندر یتھ نہ کہیں ساحل چھ یہ طالب علم سفر گھس نہ لحدس واتنس تام مکمل کی وما اوتیتم من العلم الا قلیلا اتھ علمس خاطر پنن پان پنن وقت پنن ذرائع پنن اسباب پنن مال مسخر کرنے ضرورت یت علمس پنن سوری کی پیش کرن تو نشاور کرنے ضرورت تاکہ یہ علم دی اس پنن کی اور دی ومن طلب العلا سهر الليالي بقدر القد بقدر الكد تكتسب المعالي ومن طلب العلا سهر الليالي مهنتس من جد وجد ومن زرع حسد اس محنت شکران سوچلابان یوس ووانج فصل سوچ پاتے ہارود دی وٹا یہ علم یہ تحصیل ست یہ محنت ست یہ تمنا تو آرزو ست کی انسان دبی بہ کر اراد ووت مے گھس دلس من سوری اس مے گھس یہ سوری حفظ گھن نہ امہ خاطر محنت لہذا بہ کر گزارش کہ اخ علم پن وقت دین پن محنت دین یہ علم مجلس سجاونی یم علم مجلس سے آراست کریں کن سات مت تر اس کہیں تھی فکر ناکامی چھ کہیں علم مجلس مز بہن کامیابی پتہ تر فکر یا مت تر مگر یل اللہ سبحانہ و تعالی بند سند اخلاص وچان تمس پہ اللہ تعالی بند دروازہ یل ترا شیخ ابن عثیمین رحمہ اللہ موجودہ دور کن مدرسین مز قابل نمون قابل اتباع قابل تقلید یتھ ونان نمون ابن عثیمین رحمہ اللہ تہندس درسس تہندس شرحس اچھ کہیں تہ مثال دنیا مز ونکس ماڈرن ایج مز تم علم تتھ کن آپران زن تریش چاونا یا اتھ کن اخ موج پنس بچس دود چاونا اور تم علم اس محفوظ گسان تمن اس عادت تم پنہ مجلس مز سوالات پرسان طالب علم اک دہن بہرحال یم سات تم سوال پہ ات تمہن ات تھوت تلت تم دپان اگر ابن عثیمینس ست ہم کلام سپدو یہ اس خطر بڑ سعادت بہرحال مسجد نبوی یس مزہ دروسن الحمد للہ رب کائنات اک پھر مے دت سعادت یل تم وقت دی جواب مے یس کات ون سہ یہ کہ اک دہ ون تمو اتھے کن کی مجلس یت مجھ وی طالب علم یت بہت یہ عبادت گزار تہ بہت بیت یم نہ طالب علم خاطر آمت مگر تم یت مجلس مز بہت ابن عثیمین رحمہ اللہ اس پائی یہ طالب علم کن چھ تمو کور تم شر وت ست سا جواب دن بہ طالب علم دس یہ مے وون تی دہرا دس مے آو نا سمجھ دس مے کیا وون اوتام دن مے رود یاد شیخ ابن عثیمین رحمہ اللہ تمس فرماوان دپان تیل کیا چھ کر نہ بوزت نہ سمجھت دس مے یت یوت رسول اللہ صمن حدیث یاد ہم القوم لا یشقا بہم جلیسہم یہ سا قوم کہ یمن ست بہن وول تہ گھس نہ مایوس سہ گھس نہ تت مارو کہیں تہ شیخ ابن عثیمین رحمہ اللہ فرمان یم سات امی جواب دیت دن بوس سوچل اس ہچنا مگر امی ہچنا امی ہچن دن یت قومس ست بہن وول سہ روز نہ محروم یہ کت طرح تہ دن فکر گو اگر اراد تہ یہ طالب علم یا یمن ست بہن کورس کمپلیٹ کر مگر یہ یون کی سا بوز سہ انسان تہ روز محروم یل نہ سہ روز محروم تہ یہ فارم بھرو مز ممکن فیس تم آسو بھرمت ممکن تہ آسو گاڑی کرائے پیش کرم تہ آسو کالہ پہ تیاری تہ آسو مول موج تیار کرم امہ خاطر تہ کتنے آسان اللہ تعالیٰ درجات کرم بلا یہ قابل صد مبارک
یہ مرحلہ تہٕ مگر دوٚیِم کَتھ یۄس اَتھ سۭتۍ چھےٚ سۄ چھِ یہِ کہِ ییٚتٮ۪تھ یہِ اَتھ طالبہِ علمہٕ خٲطرٕ اِخلاص اِختیار کَرنٕچ ضٔروٗرت تَتہِ چھِ چوٗنٛکہِ تۄہہِ آسان یِمَن لۄکچَن مجلِسَن منٛز بٔڑۍ علما سَمکھان ظہوٗر احمد شاہ صٲب یی محترم حافظ حنیٖف صٲب یی ڈاکٹر مُبشر صٲب یی یہِ چھِ واریاہ یِم چھِ کَشمیٖرٕکۍ آفتاب ییٚمہِ ساتہٕ تۄہہِ کٲنٛسہِ ہِنٛز سعادت آسہِ گژھان حٲصِل اور تُہۍ چھِو یِمَن ژور کَتھٕ ہیٚچھان پنٛنِس پانَس منٛز ٲسِو توازُ تہٕ نرمی تھاوان یِنہٕ تُہۍ ٲسِو لاگان آسمانَس پٮ۪ٹھ وُڈُن تَمی ساتَن أسۍ بَنے خبر کَم ژور حرف تُہۍ گژھِ پَرٕنۍ وۄنۍ چھُنہٕ شاید اَسہِ برابر کانٛہہ یا لٲگِو یِتھَے کٔنۍ پانَے فتوٕ دِیِو دِیِو یہِ چھُ واریاہ بوٚڑ مُشکِل تِکیٛازِ أسۍ چھِ محسوٗس کَران سَنڈے کَلاسٕز یا اَمہِ قٕسمٕکۍ یِم مراکِز چھِ کینٛہہ بَچہِ چھِ مےٚ ووٚن نا تۄہہِ گۄڈنٮ۪تھٕے کہِ علم چھُ اَکھ سَمنٛدَر اور لحدَس تام واتنہٕ وِزِ تامَتھ تہِ چھُ یہِ سَفر جٲری تہٕ سٲری مگر علمَس منٛز گژھِ نہٕ کٔمیا اور مےٚ ہیٚکہِ کانٛہہ اِنسان دعوا کٔرِتھ مےٚ ہیوٚچھ یہِ سورُے علم مےٚ چھِ واریاہ پھِرِ ووٚنمُت ییٚمہِ ساتہٕ مےٚ پی ایچ ڈی ڈِگری حٲصِل کٔر ڈاکٹر محمد ناصر عبدالکریم العقل یُس جامعۃ الامام سعود محمد سعود الاسلامیُک بوٚڑ پروفیسر اور مسجد ابن باز رحمتہ اللہ علیہس منٛز تہِ درس دِوان حج کٮ۪ن دۄہن یہِ چھُ عقیٖدُک واریاہ بوٚڑ اُستاد أمۍ ووٚن مےٚ تَمہِ دۄہن وَن سا آز یہِ چھُ ژےٚ پی جی پی ایچ ڈی تھیٖزٕز تَتھ مُتعلِق چھِ تٔمۍ واریاہ تبصرٕ کٔرمٕتۍ نمبر اکھ چھُنہٕ یہِ تبصرٕ کوٚرمُت کہِ یہِ تھیٖزٕز ییٚلہِ مےٚ پٔر مےٚ توٚر اَتٮ۪تھ فِکرِ کہِ ییٚمۍ یہِ لیٚچھمٕژ چھِ تٔمِس چھِ سلفہِ منٛز توٚرمُت فِکرِ یہِ چھُ اکھ تبصرٕ تِہُنٛد دوٚیِم تبصرٕ چھُس یہِ کہِ یہِ چھِ تیٖژاہ بٔڑ کِتاب أسۍ دِمو پنٛنہِ یونیورسٹی منٛز پانٛژن سٹوٗڈنٹن پی ایچ ڈی اتھ پٮ۪ٹھ ترٛیٚیِم کَتھ یُس یہِ تۄہہِ مےٚ کُن وۄنۍ دوٚپُن ژےٚ کیٛاہ باسان وۄنۍ مےٚ دوٚپُس وۄنۍ درٛاس بہٕ فارغ گٔژھِتھ دوٚپُن کٔژ ؤری لٲگِتھ وٕنِس تام مےٚ کٔرۍ الکُلہِ سلفِک ٲٹھ ؤری تہِ تہٕ مدیٖنُک سورُے طالبہِ علمُک سفر تہِ ذِکِر تقریٖباً وٲتۍ یِم 50-100 ؤری مےٚ دوٚپ ییٖتۍ حظ گٔے دوٚپُن مگر وۄنۍ تھٲیزِ یاد ییٚلہِ ییٚتہِ ژٕ نیرَکھ یہِ نہٕ پنٛنِس پانَس عٲلِم سَمجھکھ کیٛاہ یہِ نہٕ ژٕ پَنٕنِس پانَس کیٛاہ سَمجھکھ ژٕ چھُ بَنیوکھ عٲلِم نہ ژٕ تھٲیزِ یِتُے یوت یاد ژےٚ تَگنہِ وۄنۍ کِتاب پَرنہِ کَتھ آیا سَمجھ ژےٚ تَگنہِ وۄنۍ حقیٖقتَن یُس طالبہِ علمَس یوٗتاہ برونٛٹھ چھُ گژھان تیوٗتاہ چھُ تٔمِس باسان نہ بہٕ گوس پَتھ اور یُس اِنسان اِنشَل سٹیجَس پٮ۪ٹھ چھُ آسان تٔمِس چھُ باسان نہ بہٕ بَنیوس وۄنۍ واریاہ بوٚڑ یِمو سَنڈے کَلاس یہِ چھِ مۄخصر اَکھ سفر اَکھ تُہُنٛد یَتھ خٲطرٕ اللہ تعالیٰ ہَن بَنے یِمو سَنڈے کَلاسو منٛز تہِ ڈاکٹر فِردوسی عُمری مےٚ چھُنہٕ باسان أمِس چھُ کُنہِ دارالعلوٗمَس منٛز پوٚرمُت مگر وٕنکٮ۪نَس چھِ یہِ اَکھ آفتاب تہٕ مہتاب علمُک اَکھ ژونٛگ اَکھ یِمو صُبحٕکیو کَلاسو گَرِکیو کَلاسو اوٚتامَتھ ٲسِو تُہۍ بوزان مولانا عبدالرشیٖد طاہِری عبدالرشیٖد طاہِری تِم ٲسۍ گژھان صُبحس حبہٕ چَڑٕ بازار عبدالرحمٰن نوٗری صٲبَس لُکھ ٲسۍ أکِس تہٕ دۄن گٲنٛٹَن علم ہیٚچھان اور اَمہِ پَتَن ٲسۍ تِم بَنان دعوتو تبلیٖغو تعلیٖمٕکۍ علم بردار مولانا محمد نوٗر الدیٖن رحمتہ اللہ علیہ ییٚمِس جموں کشمیٖرَس منٛز یہِ کرٛیڈِٹ چھُ گژھان کہِ تٔمۍ واتنٲو یہِ دعوت کٔریا بٔستی بٔستی اگر تُہۍ کُنوُہ شیٚتھ اَکہٲٹھ پٮ۪ٹھ کُنوُہ شیٚتھ ژۄیہِ شیٖتَس تام اخبار مُسلم چہِ فایلہِ پٔرِو تۄہہِ تَرِ فِکرِ کہِ مولوی نوٗر الدیٖن رحمتہ اللہ علیہ کۭژاہ چھِ طالبہِ علمہٕ خٲطرٕ کٲم کٔرمٕژ ییٚتہِ یِم لُکھ چھِنہ نوٗری صٲبَس طاہِری صٲبسٕے پٮ۪ٹھ چھِ رُکان تَتھ چھُ وجہ یہِ کہِ تِمن چھُنہٕ مولوی نوٗر صٲب پرٛزنومُت تِکیٛازِ تَتھ کَرَن نہٕ تِہُنٛد ذِکِر فراموش اَتٮ۪تھ ٲسۍ یہِ مولوی نوٗر الدیٖن رحمت اللہ علیہ قصص النبی یِن پَرنٲومٕتۍ اور اَسہِ ٲس پَتہ سُہ کوٗتاہ اوس گہرا اَتھ منٛز ٲسۍ یہِ علامہ محمد نوٗر الدیٖنَن علمِ فرایض سِراجی پَرنٲومٕتۍ تَتھ ٲس ناو سِراجی تَتھ کِتابہِ میراثَس منٛز تِمو چھِ اَسہِ پَرنٲومٕژ اَسہِ چھِ مولوی نوٗر الدیٖن صٲبَن سُنَن ابوٗ داوٗد پَرنٲومٕژ ترٛٮ۪ن ؤرۍ یَن
میں درسن تو بسن چھنگ شرکت کرنے علامہ عبدالرشید طاہر حسین پر رمز صحیح بخاری میں اور ببنتا ہے اقات کی گرس من پارن وول شخص علامہ عبدالرشید طاہری پنن شدت مطالعہ ست ووت ات درجس کہ صحیح بخاری گنچ حدیث کیا چھے شاباش انما الاعمال بالنیات آت حدیث سے امام حمیدی امام بخاری سے روایت کر رہا ہے یہ حدیث میں چھ یاد علامہ طاہری صاحب ون کلاسس من دبن گبریو تہ پگہ امام بخاری رحمۃ اللہ علیہ یہ حدیث روایت کرن ول کس استاد اس پائی دبن امام بخاری اس نشن ووت یہ حدیث انما الاعمال بالنیات اٹھو طریقو سے کتو اٹھو راوی اس کو مگر تمو اٹھو راوی مز کر امام حمیدی تمس یس چوز گڈنی کی روایت خطر وائی وین وا میں تو جواب امام حمیدی ام سن ذریعہ کیا جواب آغاز کرنا تم باقی اٹھ کیا ساتھ کیا ترو اچھا تو یہ تھی پتا دبک تو وچو ات کتاب کیا جان کیف کان بدل وحی علی رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم پٹ کتھ گن گو وحی کا آغاز دور پرستائی وحی کا آغاز کیت گو اس بس مکہ اس بن دبن وچ امام بخاری سن دور اندیشی ام سن فقہ ام سن سمجھ کیس چھ اما اٹھ استاد امر چھ حمیدی اور یوس مکہ کو بسن ول باقی کوف ایک بصرہ کی امن ایک تے مصر کی امام بخاری نے یہ پانی کتابوں دا آغاز کر وہی کتھ کن گئے رسول اللہ صلی اللہ علیہ وسلم پر شروع تے تے نو تیم یہ معنی ہے تے دبو کہ نہ اٹھ استاد امر چھ میں یہ تے مقدم سوی استاد کرو یوس مکہ کو تے کہ وہی کا آغاز کو کیت پڑھ ون کیت اس یہ نو پتہ کیت اس میں بوز مت الگولہ تو سلفی ہس کلاس اس منزل یس آخری فضیلت وری اس علامہ طاہری اس ام پت وہت اس مدینہ شریف مدینہ اس مچ اس پاران تے اس سن سری گسا مطلب نہ میں مطلب مفتی صاحب مفتی محمد یعقوب بابا محمد رمضان بزلوی صاحب جمع پتہ اس اس ایلیمنٹ ڈسکشن کرا اور اس مزن چ ایک دن صبح ناشتہ کران اس اس مزن مفتی صاحب دبن آج پرسب تو ایک تیت سوال سنی دی تو مزن کیسے تھے تم سات مفتی صاحب ماسٹرز کران ماسٹرز صاحب استاد دی بڑی تم چھ فوائد انان تو اگر نیٹس پر کرو چیک تو آفس ڈاکٹر سعدی ہاشمی اس موصل بغداد سائڈ گز یہ اس پڑھنا من سننا رسول اللہ صلی اللہ علیہ وسلم حدیث کس اس پڑھنا ڈاکٹر سعدی ہاشمی سنے تھے استاد روز ایم اس ہر باب تھی حدیث ساری کھو بڑ استاد ڈاکٹر اکرم ضیاء العمری یہ تو اس بغداد گئی سب کس قطر یونیورسٹی میں پروفیسر دشوائی یہ چیز مفتی صاحب چھ یہ چھ ایت کچنس من ناشتہ سمز متامس من پرسا یا بو پرسا اس تو سوال نیر تے تمس گئے چھ ایز اس پرسا دبن امام بخاری کر امام حمید حسین گنڈی جی روایت پیش کیا ہے جی اس کیا وجہ میں تو لاتو تھو ایمس کیوں استا وگو یہ ایسی کہیں چاہیے تھے اور بہن مفتی صاحب اس لگ مدینہ یونیورسٹی میں کلیہ حدیثس میں ژور وری پڑھتے اس تم سے خبر تم اس لگ پتہ ماسٹرز ہائر ایجوکیشن تاتی گشت گونڈی کس وری اس میں یہ پتہ یہ اس اس کہتے اس پتہ ال کلیہ تو سلفی اس میں علامہ عبدالرشید طاہری ان دتوں جی معلومات دبن ونی صاحب میں دیا سے کیا جا گا مگر یہ میں اتھ تھوت مفتی محمد یعقوب بابا سب جی ہوئی بس نے چکت گئی پتہ اس بو اس گڑ جواب دبو جواب صحیح مگر چکت نہیں پتہ جیسے علامہ طاہر نے انہوں نے کہہ دیا تجھے پتہ یہ واقعہ ونن کیا اس میں مقصد میں شو ونن طاہر صاحب نے پورن دار العلوم اس میں کیا تئی پورن درس گہ اس میں کیا تئی پورن جامعہ اسلامی اس میں کیا اخ انسان کو کیا سن استاد عربی پڑھنے کو قاسم شاہ بخاری عربی گرامر اور حدیث پڑھنے کو عبدالرب نور زاد رحمان نوری صاحب سے مگر پت گھر بہت کور تم مطالعہ تیزا وسعت اگر تہ ایسا وچن طاہر صاحب مطالعہ فی وری کوتا اس آسا تو یہ مینیجر باہ ہوتے فائل کیسے سوز میں پرت وری اکھ چیٹ سوزا اور تاس بس پورا ڈیٹیل ہے یوز کیتا سب پوری میں یہ سید محترم ایسے ایسے وانا مبشر صاحب امام نووی رحمت اللہ علیہ امام نووی رحمت اللہ علیہ اور امام ون تیمو شلیشمت مسلم شرح کیا بیش سے مختصر شرح امام نووی سن سے
شرح مسلم واریاہ مختصر. یس امام نووی یہ دۄیہِ تٕرٛہن تیٚیہِ تٕرٛہن ؤرۍ ین ٹوٹل، مگر ییٚمہِ ساتہٕ یوٗتاہ أمۍ پنٛنہِ قلمہٕ سۭتۍ لیوٚکھ، اگر سُہ تٔمۍ سٕنٛدِ لایفہِ پٮ۪ٹھ کَرو استعمال پٔر دۄہ، تٔمۍ ما آسہِ لیوٚکھمُت بَچپَن پٮ۪ٹھ ییٚمہِ دۄہ زاو، لیوٚکھمُت کَر آسہِ؟ ییٚلہِ سُہ طالبہِ علم پٮ۪ٹھ عٲلِم بَنیو پنٛدہَے وُہٕرۍ پَتہٕ مان ژٕ، پَتہٕ اگر تٔمۍ سٕنٛدۍ تِم وَرَق کَرو أسۍ تقسیٖم تٔمۍ سٕنٛز عُمرِ پٮ۪ٹھ، تِم چھِ پٔر ڈے 35 صفحہٕ بَنان لیکھنٕے، تٔمۍ کوٗتاہ آسہِ پوٚرمُت؟ یُس شخص پٔر ڈے 35 صفحہٕ لیکھِ، اِمام خطیٖب بغدادی سُنٛد تُہۍ وٕچھِو، اِمام خطیٖب بغدادی رحمتہ اللہ علیہ یوٗتاہ لیوٚکھ، یَتھ جماعتَس منٛز چھُ اکھ عٲلِم، مےٚ باسان صُبح شاید گُزریومُت، حافِظ عین الباری کلکتو، تٔمِس ہسا آسَن یِم سارے کِتابہٕ زِبٲنۍ یاد، تٔمۍ کٔر عجیٖب تحقیٖق، تٔمۍ لیوٚکھ دوٚپُن اِمام خطیٖب بغدادین ییٖژاہ کِتاب چھِ لیچھمَژٕ تِمن سارنٕے کِتابن منٛز، تٔمۍ چھُ اکھ سٔروے کوٚرمُت، کمپیوٗٹر تہِ واتہِ تَتھ، ألِف کٔژِ پھِرِ چھُ آمُت تٔمِس، با کٔژِ پھِرِ چھُ تٔمۍ استعمال کوٚرمُت، تا کٔژِ پھِرِ چھُ تٔمۍ استعمال کوٚرمُت، تٔمۍ آو ڈایری منٛز. اور ییٚمہِ ساتہٕ تٔمۍ جمیٖد مسجِدس منٛز اَسہِ لیکچر دیُت، اور تَمہِ پَتہٕ چھُ سُہ وَنان، ہے یۄس یہِ کَتھ بہٕ تۄہہِ چھےٚ وَنان یہِ چھِ شرح وِقایہَس منٛز، اگر یہِ بغدادُک پرٛوٚنٛٹ چھُ 35 صفحہٕ یور بیٚیہِ سایڈٕ پٲنٛژِم سٔتٕر، اگر یہِ بَمبہِ ہُنٛد پرٛوٚنٛٹ چھُ 40 صفحہٕ ییٚمہِ سایڈٕ بۄنہٕ پٲنٛژِم سٔتٕر، اور اگر یہِ کانپوٗرُک پرٛوٚنٛٹ چھُ ییٚتہِ چھُ 35 صفحہٕ دٔچھنہِ طرفہٕ یا چھُ ٲٹھِم کِنۍ سٔتِم سٔتٕر. یِتھ کٔنۍ اوس یِمن علماء. اوترَے گُزریو ڈاکٹر شمس کمال، شمس کمال یہِ حظ عُزیر شمس، عُزیر شمسَس سۭتۍ ییٚمہِ ساتہٕ مےٚ گۄڈنِکۍ پھِرِ عُزیر شمسَس سۭتۍ چھِ مےٚ لڑٲے تہِ گٔمٕژ. وٕنکیٚنَس چھُ دُنیاہَس منٛز اِبنِ تیمیُک ساروی کھۄتہٕ بوٚڑ ماہر اوس ماننہٕ یِوان. ییٚلہِ بہٕ بَنارَس گوس مےٚ وٕچھ تَتہِ، مےٚ ووٚن مےٚ یہِ موت کُس آو یور، ماس اوس یَپٲرۍ ترٲوِتھ، یہِ چھِ 1966 کَتھ، ییٚمہِ ساتہٕ مےٚ وٕچھ دوٚپُکھ ہے ژےٚ چھے نہ پَتہ یہِ کُس، زِ کُس گوٚو عُزیر شمس، عُزیر شمس گٔے مُتٲہِو چھُ کیٛاہ تامَتھ، مَس یَپٲرۍ کیٛاہ تامَتھ جیٖبٕنۍ، دوٚپُکھ ہے ییٚمِس ہا چھِ أمِس ہے ساری کِتاب جِبٲنۍ یاد، مےٚ چھُنہٕ بیٚہہ. بہرحال پَتہٕ ییٚمہِ ساتہٕ اَسہِ تٔمِس سۭتۍ تٲویٖل مَکھَس منٛز تٔمۍ سٕنٛز مِٹِنٛگ تٔمۍ سٕنٛدۍ معاملات گٔے، سُہ شخص اوس عجیٖب، سورُے علم ژھُنمُت تٔمۍ، یُس تہِ فَن تفسیٖر کٔرِو تۄہہِ چھُو رسول اللہ صلی اللہ علیہ وسلم زمانہٕ پٮ۪ٹھ آز تانۍ، کۄس کِتاب تٔمۍ مُفسِرَن کَر چھِ لیچھمٕژ، سُہ مُفسِر کَر زاو کَر موٗد، کِتاب کۭژاہ چھِ زیٖٹھ، تَتھ منٛز کَم کَم مَبٲیِش، سُہ اوس سَنان أکسٕے مجلِس منٛز ؤنِتھ، حدیٖثَس منٛز یہِ تَتہِ پٮ۪ٹھ آز تام، تاریٖخَس منٛز یہِ تَتہِ پٮ۪ٹھ آز تام، حد اوس یہِ تہِ کہِ معراج ربانیَن پرُژھ تٔمِس اَکہِ دۄہ، دوٚپنَس یہِ حظ چھُ اَکھ نَفر اَکھ، ژٕ وٕچھ تہٕ یہِ ییٚمہِ سٕنٛز ڈیٹ آف ڈیتھ یہِ کیٛاہ چھِ، تٔمۍ دیُت یِتھ کٔنۍ زَن دوٚپُن کُس تام بَٹُن، دوٚپُن مےٚ چھَنہٕ أمۍ سٕنٛز ڈیٹ آف ڈیتھ یاد، ژٕ وٕچھ یہِ ما آسہِ زِنٛدَے، پَتہٕ درٛاو سُہ مِصر کِس أکِس گامَس منٛز زِنٛدَے. تۄہہِ حظ سَمجھ، یَتھ چھِ اللہ تعالیٰ کٔرمٕتۍ. علامہ طاہری بَنیو صرف کینٛژَن گٲنٛٹَن کَلاس رٔٹِتھ یوٗتاہ بوٚڑ عٲلِم، تٔمۍ سُنٛد یوٗتاہ فیض کَشمیٖرَس، علامہ نوٗر الدیٖن تٔمۍ تہِ پوٚرنو اِدارَن منٛز، مگر صحیح بُخاری اِدارَس اوس. بہٕ چھُس یَژھان یہِ وَنُن، تُہۍ آیوٕ آتھوارِ دۄہ کَلاس نہ آیوٕ نہ آیوٕ نہ آتھوارِ دۄہ کَلاس، تُہۍ درٛایوٕ پنٛنیو گَرو منٛز، یہِ کوٚر اللہ تعالیٰ ہَن تۄہہِ خٲطرٕ خٲر مُنتخب اِنشاء اللہ، تۄہہِ چھُو مُبارک اَتھ پٮ۪ٹھ، تۄہہِ چھُو رسول اللہ دُعا حٲصِل، تۄہہِ چھو پَتہ دُعا کیٛاہ چھُ کوٚرمُت، رسول اللہ کیٛاہ دُعا کوٚرمُت، نظر اللہ عمران سمیع منا شیء فحفظہ فوعاه فعدہ کما سمیع، رۄب کٔرِن تَرو تازٕ تٔمِس اِنسان سُنٛد چہرٕ، ییٚمۍ میون کلام بوٗز یاد کوٚرُن پَتہٕ واتون. گوٚو یُس اِنسان یہِ مِشن پَکنایہِ تٔمِس چھِ گژھان حٲصِل دعا کُن، اور تَمہِ پَتہٕ سرٹِفِکیٹ خیرکم من تعلم القرآن وعلمہ، تۄہہِ منٛز ساروی کھۄتہٕ بہتریٖن سُہ یُس قۄران ہیٚچھِ قۄران ہیٚچھنایہِ. اَکھ نۄقدٕ وَنہٕ مےٚ بہٕ تۄہہِ، خیرکم من تعلم القرآن وعلمہ منٛز آو تعلمہ گۄڈٕ کِنہٕ علمہ، کیٛاہ آو گۄڈٕ، تعلمہ چھا طالب علمَس خٲطرٕ کِنہٕ اُستادَس خٲطرٕ؟ اَتٮ۪تھ کوٚر رسولَس منٛز مُقدم طالب علم، اُستاد کوٚرُن مۄکھ، فضیٖلت گٔمٕژ زیادٕ کٔمِس، طالب علمَس، کیٛازِ اَتہِ چھِ سرٹِفِکیٹ یِوان بٲگراونہٕ. مگر یہِ چھِ بیٛاکھ کَتھ کہِ یُس اُستاد چھُ سُہ اوس گۄڈَے طالب علم بَنیومُت، تَمہِ ساتہٕ ٲس تٔمۍ دِنمٕژ فضیٖلت، تٔرٕن تۄہہِ فِکرِ. مگر اَکھ چیٖز کٔر مےٚ بہٕ گُزٲرِش،
وين وثبت يا ما دانس وين تيجي ابن تيمية رحمة الله عليه سنسيت يا ابن تيمية رحمة الله عليه فرمو توي بنجيون نسب داغتو نسب علم نسب نحوي نسب فقيه نسب انجينير تيجي فرمو اگر نیم حکیم آشه فهذا يفسد الادیان یہ کہہ دیو نہیں تبا کیا کہہ حلال اسمانی حرام تو حرام اسمانی یہ کہہ دیو نیس بھی پور مد اتھا کہ نحوی تی بنجو نے نیس بھی یہ کہہ دیو کریو زبان خراب انجینئر تی بنجو نے نیس بھی تیل کریو شہر خراب بلڈنگ خراب قدل خراب ترہ دیو یس تی بنجو تی بنجو پاکتا تی بنجو اکو افان ریٹیو مگر ماہر بنجو تھا آو سمجھ اور یہ کار ہے کہ ممکن سبدت یہ ہے کہ تیل ممکن سبدت یہ لیم علم خطر تو پن پان سنجید بنوی محنتی بنوی اگر ڈاکٹر فردوس صاحب عربی زبان پر ہو قرآن حدیث پرنش صلاح ہے کہ یہ وہ کلاس سیتن حاصل کری تو کیا جگنے کے تشنہ کارل یہ نے نشہ رٹن پان اس قدر کیا تا کیا بنا ہاں ہاں انسپائریشن تھی یہ نہیں خراب ہوتی یہ تو میں سے جو ہم سارے کلاس میں بچے نا تو میں کہوں درس گھر یہ یم ہے کیا درس ہو تو کیا جو تھی یہ تو ہوتا پتہ اگر تو اللہ تعالیٰ توفیق دی تو امہ کھت رس کھنڈ زیادہ تیل چھ مبشر صاحب دی بہت پیار آتا کہتے کیا پیار آتا الکھلے تو سلی پیار پتہ یہ اللہ تعالیٰ زیادہ بھائی دی توفیق تیل جامع اسلامی ہو تی پیار علم ونکس بڑ مراکز مگر یہ نیٹک بنجو نہیں یہ گوگل مولی بنجو نہیں ام سی تباہی ام سی بربادی استاد برکن زانو تعالیٰ مز تحق کر تمس برکن یہ تلقی یہ منحج یہ سلفن ہند منحج یت مز امام بخاری توتان حدیث صحیح قرار دن یہ تانے طالب علم استاد سن ملاقات صحیح دن پتہ چھو امام بخاری چھ تک سندی صحیح دیوان قرار یت مز طالب علم پنس استاد ست ملاقات بیس بوزن ثابت گئے آدھے سمجھ یہ ہٹ پٹے کی ات فوائد مجھے ونکس وقت تم سیری ونس تہ کی صرف ون بہ یہ یت علم کس سفرس پہ درایو تو یہ بڑ یہ بڑ خیر امی سی اللہ تعالیٰ تلان یت دنیا مز تھوت یہ دنیا مز تہ کامیابی ہند بس یہ قبر مز تہ نجات بس قبر مز قبر مز دنیا مز تہ علم شرور فتن آزمائش قتل و غارت بدعت خرافات اگر یہ ٹائم آپ بہ کر سارے خطرہ اخن دلیل تہ پیش مگر ٹائم چھ کی یہ ساروی چیزوں نش بچن وحد سبیل علم پتہ یم سات قبر مز وات ات علم تک پتہ یمس تک جواب ہو تمس کیا دن ملک جواب تمہ سات کیا ونس یل ہتھوڑ لگاونس کالس پہ یل سہ ون ہا ہا لادری کی ما درائی تو ولا سہ کر تین سبب یہ ذکر ما در لا درائی تھا ولا تلائی تھا نہ زون تو نہ پور اگر ام زون مت آ پور مت آ یہ کرے سو عقید اختیار سو منحج اختیار سو عمل اختیار مگر تین تی بنے ام سن ناکامی ہند سبب یہ اور یہ وجہ کہ اللہ تعالیٰ نے اس گڈ وحی کر نازل تک وحی مز تس اقرا علم بالقلم علم الانسان ما لم يعلم الذکر ام درج ترن فکر کہ علم کوتا اہم یہ کوتا ضروری اور ام خطر کوتا سنجید بننے ضرورت ام خطر کوتا محنت کرنے ضرورت یہ مجلس مذاق بنانے یم چھن بحث مباحث جائے بنانے یم چھن وقت ضائع کرنے جائے بنانے یہ تھی سنجیدگی اختیار کر یہ محنت یہ بوزن یہ پر یہ فالو اپ یہ مطابع یہ پتہ ات امتحان تہ دن اور ات من سبقت کر اللہ تعالیٰ کرو کامیاب اللہ تعالیٰ کر تم کامیاب یم یہ محنت کران کہ بچہ گھ پار یم نوجوان گھ پار تم استاد تک اللہ تعالیٰ کامیاب تک انتظامیہ تک اللہ تعالیٰ کامیابی عطا اس انتظامیہ امہ خطر پن وسائل مسخر کر تک جماعت کر اللہ تعالیٰ فیضیاب اس جماعت علمی منصوبہ ہت قومس بٹکنس
جمعیت اہل حدیث جمع ہو گئے یہ جیل کنسی گسان جو منوٹ پیٹ سوچ دمان جمعیت کیا کر یمن کچھ تعلیمی پروگرام یم گچ اگر جمعیت اس تعلیمی پروگرام آسے ہیں ڈاکٹر مبشر آسے ہیں اس برکن محمد یوسف آسے ہیں اس برکن یوس کوشر ہوئی تھی مادرین برابر شو ونکن تو اچھا یمن کن جائے کمی کام لبن اچھا سمیر صاحب یس ونکس کویت مز تم چھ مدینہ پور مز مگر یم یم ساتھ درس دیت برابر باسے یزما یہ لکٹ باسے باسے یمس کیا نام تو یس کی درس گانے مسد باس اقبال صاحب تو یہ اقبال صاحب ماشاء اللہ یم ساتھ یم بولان ست مے باسو افسوس مستان دیا اخفار دک یہ اتھے کن برو پکان اتھے کن لکٹ اچھا علامہ طاہرین پہ کٹ پورا اچھا دن مولی نور صاحب چھان پورا اچھا دن جماعت ذمہ دار اجتماعات من تقریر کر پریکٹس کرنا دپان ہے لکن تاریخ فکر الگ سلفس مجھے تعلیم دن اکن اکس بچس کھین آو پہ تم پور عوامی جلسہ مجھے قبل ایام کثیر جدہ بوجھنا سر اور بہ ون ات کلس مز آس مے لوگ پانچ دہ عربی بول تھی پتہ مے کتنے لوگ عربی بول مے تل پنہ گام لڑکہ عربی سے مطلب اس تراو مے لال چوک لکن پہ رو لکٹ بچے مطلب اس تراو ان پہ رو اس عربی تگان مگر اس مشت گومت یہ عربی اس بولان سہ سارے پتہ یہ پرتا پارکہ مجھ سے بہت اتنا دپان اس کیا بولو اس نشان عربی پتہ مے دس وتین سور کر وزتون مگر سو وتوری سی نین کچھ کر وزل بلا دل امین لوک اس کن وچان دپان یہ گئی متاثر سگان عربی مگر یہ کمس اس یاد بس ونان یہ گھس جذبہ آس اکہ دن نشاد باغس مجھ بہت ترے ٹور ساتھی تو عربی پہ کت کر تمہ سات بولان عربی تمہ سات پانچ شیشر آئے تم لگ اس پتہ ہے عربا رس کھنڈ کھت برو پہ اکس ساتھی ثل قشر پہ لفظ نیر دے یہ بل کر تو ونک مطلب اس عزم کرن اس حوصلہ کرن اس پریکٹس کریں بولنے انگریزی یہ گلمرگی ہند پہلگام گری ول تہ انگریزی بولان تم پورمت آپ یہ پریکٹس یہ کوشش کریں یہ استاد سر بولنے کوشش کریں انشاء اللہ رحمان تھی بنو ماہر انشاء اللہ انشاء اللہ تہ وقت کم مبشر کن سات کان ڈاکٹر مبشر انشاء اللہ بلکہ نیرو تھی پریت اکس استاد یہ تمنا آ سر سٹوڈنٹ سن شاگرد گھس اس خط برو اس خط برو نیر تو امید ان شاء اللہ تھی ان قائدین ام قوم ملت تھی امک علما تھی امک مفتی تھی ونکین لگ فتو دن کی عربی بولو ونکین پہ تقریر کری ونکین پہ فتو نا فتو گو ثیری پہ کچھ شروع اللہ تعالیٰ کرو کامیاب اللہ تعالیٰ کر تہ محنت کامیاب اور بیس دینو یہ قدم تہ تلمت کامیابی سی پنس مجلس تم واتان توقع مگر یمن کلماتن پہ اتفاع و صلی اللہ تبارک تعالیٰ خیر خلقی محمد و آلہ و صحابہ اجمعین السلام علیکم ورحمۃ اللہ وبرکاتہ مے گئی اتن اخت اہم مشت تم سات مے تجائے سہ مگر سہ روز اتی سہ امام نوی سند حوالے تم شرح مسلم مسلس مجھ سہ مختصر شرح اور تک مختصر آس وجہ یہ کہ تمہ بروٹ امام نوی صحیح بخاری شرح فتح الباری لیس ابن حجر پتہ یم فتح الباری لیس اصلی فتح الباری کم لیس امام نوی رحمۃ اللہ سہ واریہ بڑ شرح اس تک مجھ تفصیلات ساری مگر بدقسمتی ہلاکو خان چنگیز خان یم سات تمو بغداد کس مکتبس لوٹ کور تمو تج تم سات سہ شرح سہ لگوک دریائے دجلس یہ امت اخ بڑ نقصان یہ وجہ یم سات امام نوی مسلمس پہ لوگ لکھن سہ لکھ تمو مختر کیا احادیث آمت یا موضوعات تمو کر سہ مختر امہ موجوب کی تمہ آلریڈی صحیح بخاری شرح لیچمس مگر امتس گئی سہ ضائع ونکس اخ کتاب یس امتس رمت سہ قید خانس من اوتانت بوزان انسان قید خانس مگر اخ کتاب تیس قید خانس من
سۄ چھِ قۄرانہِ کٔریٖمٕچ تفسیٖر، تفسیٖر الکبیٖر، اِمام ابن تیمیہ سٕنٛز 350 جِلدَن منٛز، سۄ چھِ بٔرلِن لایبرٔری منٛز، سۄ چھِ تِمو نِمٕژ اردوٗن پٮ۪ٹھ ژوٗرِ ییٚمہِ ساتَن مغربی استعمار اوس عالم اسلامَس پنٛنِس ہَتھ منٛز تھٲیِتھ، تَمہِ دۄہ چھےٚ 310 جِلد اَتھ تفسیٖر الکبیٖر ابن تیمیہ سٕنٛز، تِژھ تفسیٖرٕے چھَنہٕ بیٛاکھ، یِم چھِ کینٛہہ نوٹ آمٕتۍ مارکیٹَس منٛز یِم 7 جِلدَن منٛز ییٚتہِ، یِم چھِ کینٛہہ کُنَتھ، تہٕ سعوٗدی عربَن کٔر واریاہ کوٗشِش، تِمو کٔر واریاہ مِلینَن منٛز ڈالرَن ہٕنٛز تِمَن پیشکَش، مگر وٕنِس تانۍ گٔے نہٕ سۄ کِتاب آزاد، اللہ تعالیٰ کٔرِن تَتھ کِتابہِ تہِ آزاد، رۄب کٔرِن اَسہِ پَنٕنۍ کامیٲبی تہٕ کامرٲنی عطا، رۄب کٔرِن عالم اسلامَس تہِ یٲری دستگیٖری، اللہ تعالیٰ کٔرِن اَسہِ تہِ پَنٕنۍ دستگیٖری، سانہِ مساجِد، سٲنۍ مدارِس، سٲنۍ علما، سٲنۍ خُطبا، سٲنۍ مُقتدی، یِمَن تھٲیِن اللہ تعالیٰ پنٛنِس حِفظ و امانَس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔